اسلام علیکم دوستو امید چھ سرم جگر میں آسن ٹھیک پٹ سرم زو آسن ٹھیک پٹ تہ بروکن کر بہ کہ ویڈیو کلپ پلے یم زن سان کشمیر چھ ویڈیو کلپ چھ یم زن وریا جائے پٹ آمت چھ دوستو پھر تہ پائے اسو سہ پٹن اس وریا زیادہ رود پیون تم سہ چھ وریا زیادہ نقصان گمت وریا زیادہ تباہش تم سہ گمت وریا جائن چھ سہلاب آمت یعنی کہ فلڈ آمت بیس چھ ونہ یوان کیسن جائن چھ سنو فال تہ گمت وریا جائن چھ شین پیمت جیسے کہ سنو مرگ گلمرگ امن جائن چھ اکھ اکھ زز آنچہ شین تہ پیمت دوستو وی کرو اس ویڈیو کلپ تہ برکن پلے یم زن ونکس سوشل میڈیا پہ وائرل یت مز وی زیادہ فلڈ آمت ساروی کھت زیادہ فلڈ ون سہ آمت پنچس مز دوستو وی کرو اس ویڈیو کلپ تہ برکن پلے مگر تمہیں بروٹ ون زیو تم مے سرم کیا تہس ایریا مزہ آز دہس رود پی دوستو پن پن ایریچ اپ ڈیٹ دزیو مے ضرور ام سی لگ مے یہ پتہ میری ویڈیو کم کم جائے پہ وچنے باقی کرو ویڈیو سٹارٹ کرنے بروٹ چھو تک لگان رجسٹ بھائی سن اگر سان چینل پہ نو آمت تیل کرزیو سون چینل سبسکرائب بیٚیہِ کٔرزیو بیل آیکن تھٲیزیو سلیکٹ آلس پٮ۪ٹھ تِکیازِ یتھ چینلہِ پٮ۪ٹھ تۄہہِ کشمیر رِلیٹِڈ پرٛٮ۪تھ کانٛہہ اپڈیٹ میلان چلو سُہ گۄڈٕ دِمو وۄنۍ ویڈیو کُن نظر امہِ سۭتۍ یِیو تۄہہِ سٲلِم سمجھ ٲخٕر کیاہ دٔلیٖل چھِ گٔمٕژ چلو دوستو وٕچھو ویڈیو تمہِ پتہٕ کرو بیٚیہِ برونٛٹھ کُن کتھ میانہِ خۄدا وَنہِ کٔرِما أسۍ چھِ وَہنٛگار أسۍ چھِ نابکار أسۍ چھِ لاچار میانہِ خۄدا وَنہِ کٔرِما وٕنۍ کَر تہٕ پَنٕنُے سہل تہٕ احسان میانہِ خۄدا وَنہِ کٔرِما یَپٲرۍ چھِ خۄشِک سٲلی میانہِ خۄدا وَنہِ کٔرِما یَپٲرۍ واو یَپٲرۍ طوٗفان أسۍ چھِ گۄنہگار أسۍ چھِ نابکار سِتمگار خۄدا وَنہِ کٔرِما اَسہِ گژھ تہٕ بخشِت سٲنۍ گۄنہگار چلو دوستو وٕچھ تۄہہِ ویڈیو یِتھ پٲٹھۍ تۄہہِ پاے آسیو سٲنِس کشمیٖرَس منٛز چھِ لگاتار ہوا یِوان واریاہ زیادٕ ژھٹھ یِوان واریاہ زیادٕ طوٗفان یِوان واریاہ زیادٕ روٗد پیوان کینٛژھن جاین چھِ واریاہ زیادٕ خۄشک سٲلی تہِ گٔمٕژ دوستو سَمجھے چھِنہٕ یِوان یَتھ موسمَس کیاہ گوٚو مگر یِم چھِنہٕ کِہیٖنۍ یِم چھِ سٲنۍ گۄناہ یِم چھِ سٲنۍ عمال باقٕے چھِنہٕ کِہیٖنۍ یِم زَن کٔشیٖر ہِنٛدۍ لُکھ کینٛہہ غلطی چھِ کَران یہِ چھِ تِمنٕے ہُنٛد سزا باقٕے یَتھ ویٖڈیوَس بارَس منٛز کیاہ چھِ نظرات تِم ؤنۍزیو مےٚ کومینٹ سیکشنَس منٛز ضروٗر چلو دوستو آز کِس ویٖڈیوَس منٛز گٔیو تُہۍ دِیِو وۄنۍ پَنٕنِس بٲیِس اِجازت مِلو کُنہِ نیکسٹ ویٖڈیوَس منٛز توٚتَن تھٲیزیو سٲری پَنُن خیال اللہ حافِظ